سوال۔ ٹاٹھیو بچو، تُہۍ تھٲیتو نظر تہٕ أسۍ کرو شروٗع۔ مشق چھُ گۄڈٕنیُک سوال یُس یَتھ منٛز مشق، مشق گوٚو بار بار لیکھُن۔ اَتھ منٛز چھِ اَسہِ بۄنہٕ کَنہِ دِتھ ٹاٹھیو بچو لفظ تہٕ بیٚیہِ اَمِکۍ معنی۔ یِتھ پٲٹھۍ مےٚ ییٚکیٛاہ بۄنہٕ اَکہِ اَندٕ چھُم لیوٗکھمُت لفظ، بیٚکہِ اَندٕ معنی۔ تھٲیتو تُہۍ اوکُن دھیان۔ گۄڈٕنیُک لفظ چھُ ژینان۔ اَمیُک معنی گوٚو ٹاٹھیو بچو محسوٗس کران۔ یُس تۄہہِ مےٚ سبقس منٛز تہِ پرنوو، ژینان گوٚو أسۍ چھِ ہوا محسوٗس کران، نہٕ کہِ وٕچھِتھ چھِ ہٮ۪کان۔ بستوٗ گوٚو بلیڈر یا ٹھیلہٕ، یُس زن أسۍ فُٹ بالہِ أنٛدرِم، یَتھ أسۍ بلیڈر تہِ وَنان چھِس، کٲشِر پٲٹھۍ چھِس وَنان بستوٗ، یَتھ أسۍ ہوا تہِ بران چھِ۔ لیبارٹری گٔے سۄ جاے ییٚتہِ ساینسی تجرُبہٕ کران چھِ۔ لیبارٹری گٔے ٹاٹھیو بچو سۄ جاے یَتھ جایہِ ساینسٕکۍ تجرُبہٕ یِوان چھِ کرنہٕ۔ فیٖصد گوٚو ہَتہٕ منٛز۔ ییٚلہِ اَسہِ کُنہِ فیٖصد آسہِ کَڑُن، تَمہِ وِزِ چھِ أسۍ کَمہِ منٛز کَڑان؟ ہَتہٕ منٛز۔ کاپہِ اَنُن گوٚو ٹاٹھیو بچو قوبوٗ کَرُن۔ ٹاٹھیو بچو، یِم ٲسۍ ییٚمہِ سبقٕکۍ کینٛہہ تِم الفاظ یِم سمجھنَس منٛز تۄہہِ مُشکِل آسِوٕ، تہٕ یِتھ پٲٹھۍ چھِ سمجھٲے مےٚ تۄہہِ یِہٕنٛدۍ معنی تہِ۔ پَتہٕ چھُ دوٚیِم سوال یَتھ منٛز دَپان جواب لیکھِو۔ ییٚتہِ چھِ کینٛہہ سوال دِتھ ٹاٹھیو بچو، یِمَن ہُنٛد لیکھِو جواب۔ گۄڈٕنیُک سوال چھُ اَسہِ، ہواہَس منٛز کُس کُس گیس چھُ موٗجوٗد؟ ییٚتہِ چھِ وَنان ٹاٹھیو بچو اَسہِ سوال، ؤنِو سا ہواہَس منٛز کُس کُس گیس چھُ موٗجوٗد؟ یُس زَن تۄہہِ ٹاٹھیو بچو سبقَس منٛز تہِ پوٚر، تہٕ جواب چھُ اَتھ یِتھ پٲٹھۍ، ہواہَس منٛز چھُ آکسیجن، نائٹروجن تہٕ کاربن ڈائی آکسائیڈ ہِوۍ اہم گیس یِکوَٹہٕ آسان۔ یِم ترٛٮ۪نوَے گیس چھِ کَتھ منٛز موٗجوٗد آسان؟ ہواہَس منٛز۔ کیٛاہ کیٛاہ ٹاٹھیو بچو؟ آکسیجن، نائٹروجن تہٕ کاربن ڈائی آکسائیڈ۔ دوٚیِم سوال چھُ، آکسیجن کیٛازِ چھُ سانہِ باپتھ ضروٗری؟ ییٚتہِ چھُ سوال آمُت کرنہٕ، دَپان ؤنِو سا آکسیجن کیٛازِ چھُ سانہِ خٲطرٕ ضروٗری؟ جواب چھُ ٹاٹھیو بچو، یُس اَسہِ سبقس منٛز تہِ پوٚر، آکسیجن چھُ سانہِ زِندٕ روزنہٕ خٲطرٕ سٮ۪ٹھاہ ضروٗری۔ وٕچھ سا ٹاٹھیو بچو، اگر آکسیجن آسہِ نہٕ کینٛہہ، أسۍ ہٮ۪کو نہٕ تیٚلہِ أکِس ژِہِس تہِ زِندٕ روٗزِتھ کینٛہہ۔ یہِ چھُ شوٗشَس منٛز خوٗنَس سۭتۍ رَلان۔ یُس یہِ آکسیجن أسۍ چٮ۪وان چھِ، ٲسہٕ کِنۍ تہٕ نستہِ کِنۍ، یہِ کَتھ سۭتۍ چھِ رَلان؟ شوٗشَس منٛز۔ شوٗشَس سۭتۍ رَلان تہٕ اَنٛگَس اَنٛگَس منٛز وٲتِتھ چھُ یہِ جسمَس منٛز وٕشنیر پٲدٕ کران۔ ٹاٹھیو بچو، یُس یہِ آکسیجن چھُ، یہِ چھِ أسۍ نستہِ کِنۍ نِوان، یہِ چھُ سٲنِس شوٗشَس منٛز واتان۔ شوٗشَس منٛز وٲتِتھ چھُ یہِ جسمہٕ کِس ہر کُنہِ انٛگَس واتان، نرٮ۪ن، زنٛگَن، گَلَس، ہر کُنہِ جایہِ۔ بیٚیہِ چھُ یہِ جسمَس وٕشنیر پٲدٕ کران۔ یِتھ پٲٹھۍ چھُ یہِ غذا شرٛوپراونَس منٛز مدد دِوان۔ تہٕ سۭتۍ سۭتۍ چھُ یہِ غذا یُس أسۍ کھٮ۪وان چھِ، تَتھ شرٛوپراونَس منٛز تہِ چھُ آکسیجن مدد کران۔ تَوَے گژھِ سون اوٚنٛد پوٚک صاف آسُن تہٕ آکسیجن گژھِ اَسہِ صاف میلُن۔ اِنسان سٕنٛدِس بدنَس منٛز چھُ پرٛٮ۪تھ دۄہ 1 کِلوگرام آکسیجن واتُن ضروٗری۔ سٲنِس بدنَس منٛز چھُ ضروٗری پرٛٮ۪تھ دۄہ گژھو أسۍ کم سے کم 1 کِلوٗ آکسیجن گژھِ اَسہِ سٲنِس بدنَس واتُن۔ یِم ٲسۍ ٹاٹھیو بچو سوال۔ بیٛاکھ چھُ ییٚتہِ ترٛیٚیِم سوال دَپان، خٲلی جایہِ بٔرِو۔ پٮ۪ٹھ کَنہِ چھِ دِتھ طاقت، لَژھ، اوٚنٛد پوٚک، کھاد، پیٖنٛتۍ۔ یِم چھِ اَسہِ بَرٕنۍ بۄنہٕ کَنہِ خٲلی جایہِ، یِم مےٚ تۄہہِ ہاے لایٹ کَرِمَژ چھِ۔ ہواہَس چھُ ڈیش ڈیش تہِ تہٕ وزن تہِ۔ اَتھ وٕچھو ٹاٹھیو بچو ہیٚرِ کَنہِ ییٚلہِ أسۍ نظر دِمو، ہواہَس چھُ طاقت تہِ تہٕ وزن تہِ۔ دوٚیِم چھُ، نائٹروجن چھُ سپدان ڈیش ڈیش بناونس منٛز تہِ استعمال۔ ٹاٹھیو بچو، یُس اَسہِ سبقس منٛز تہِ پوٚر، نائٹروجن چھُ سپدان، پٮ۪ٹھ دِمو أسۍ نظر، کھاد بناونس منٛز تہِ استعمال۔ پتہٕ چھُ بیٛاکھ ترٛیٚیِم، اَسہِ پزِ ڈیش ڈیش صاف تھاوُن۔ وٕچھتو کُس ہیوٗ چھُ خٲلی جاے لگہِ اَتھ پٮ۪ٹھ، طاقت لگہِ سا، لژھ لگہِ سا، کِنہٕ اوٚنٛد پوٚک؟ اوٚنٛد پوٚک۔ گوٚو اَسہِ پزِ اوٚنٛد پوٚک صاف تھاوُن۔ اوٚنٛد پوٚک گوٚو ییٚتہِ أسۍ بسان آسو، پننِس مکانس مٲنۍتو، تَتہِ یُس صحن آسہِ، دٔچھِنۍ کھووُر، یہِ پزِ اَسہِ صاف تھاوُن۔ ژوٗرِم چھُ، ہواہَس منٛز چھِ ڈیش ڈیش ہٕنٛدۍ زٲوِلۍ ڈیش ڈیش تہِ آسان۔ ییٚتہِ وٕچھو، دَپان ہواہَس منٛز چھِ لَژھِ ہٕنٛدۍ زٲوِلۍ پیٖنٛتۍ تہِ آسان۔ ٹاٹھیو بچو، یِم ٲسۍ کینٛہہ سوال یِم مےٚ تۄہہِ کرنٲے۔ ییٚتھ چھِ اَسہِ وٕنہِ بیٚیہِ تہِ کینٛہہ سوال، اِنشاءاللہ ٹاٹھیو بچو، تِم کرناو بہٕ تۄہہِ صُبحس۔ خدا حافظ۔